مولانا رحمت اللہ صٲب ٲسِن، خواہ مفتی ایوب صٲب ٲسِن، خواہ مفتی نذیر صٲب ٲسِن، خواہ مفتی محی الدین صٲب ٲسِن، یا بیٚیہِ کانٛہہ مفتی صٲب ٲسِن، یِمو کوٚر یِہوٚے فٲصلہٕ کہِ یِہنٛدٮ۪ن مراکزن سۭتۍ نسا چھُنہٕ اَسہِ کٕہٕنۍ تہِ لین دین۔ لہذا چھُس بہٕ تۄہہِ تہِ درخواست کران کہِ اگر تۄہہِ دعوت تبلیغ کہِ تھرٛوٗ کٲم چھو کرٕنۍ، یور نہٕ کینٛہہ، بلکہِ تُہۍ ٲسِو گژھان خارٕ مسجد، تتھ چھُ اجازت، أڑۍ گوم گژھنس چھُنہٕ اجازت۔ اللہ تعالیٰ دِیِن امن۔ تۄہہِ آسہِ شاید معلوٗم، گۄڈٕ چھُ افسوسُک مقام، اَسہِ چھُ پٮ۪وان مُسلمانن ہٕنٛدٮ۪ن فرقن ہُنٛد تذکرٕ کرُن۔ بڑٕ افسوسُک مقام، بڑٕ افسوسُک مقام چھُ۔ اللہ تبارک و تعالیٰ مہ ہٲیِن۔ مگر وۄنۍ چھُ بعض مرتبہٕ ییٚلہِ ناو حضرت مفتی شفیع صٲب چھُ فرماوان، ییٖتِس کالس ناو چھُ پکان کمہِ پیٹھۍ، تیٖتِس کالس چھُ محفوٗظ۔ ییٚلہِ اتھ آب سیٚدیو منٛز، وۄنۍ چھُنہٕ یہِ محفوٗظ، وۄنۍ چھُنہٕ یہِ محفوٗظ کینٛہہ۔ تۄہہِ آسہِ شاید معلوٗم، دعوت تبلیغٕچ جماعت چھوا تۄہہِ نظرے؟ امیُک چھُوا کینٛہہ تعارُف؟ نظرِ چھا کُنہِ جایہِ گژھان دعوت تبلیغ وٲلۍ؟ گوٚو گژھان چھِ نظرِ، الحمدللہ۔ ییٚلہِ وۄنۍ دعوت تبلیغ وٲلۍ تۄہہِ نظرِ چھِو گژھان، تقریباً گوٚو 2017 منٛز اتھ اختلاف، یہِ تہِ آسہِ تۄہہِ معلوٗم۔ پتہٕ کٔژ جمٲژ گٔے اتھ؟ اتھ گٔے زٕ جمٲژ، ٹھیٖک۔ یتھ زن کٲشُر تھوٚمُت ناو سواد تہٕ شوٗرا، یہِ چھُکھا تھوٚمُت ناو سواد تہٕ شوٗرا؟ مےٚ چھُنہٕ آز تام زٕہٕنۍ کُنہِ جایہِ، نہ وٕچھِو تُہۍ امیُک تذکرٕ مےٚ کُنہِ جایہِ کوٚرمُت، نہ اوسُس بہٕ یہِ مُنٲسِب زانان کہِ امیُک تذکرٕ کرو عوام الناسس منٛز۔ کیٛازِ سٲری چھِ مُسلمان الحمدللہ۔ بہٕ زانہٕ امیُک تذکرٕ۔ اشرف صٲب ٲسۍ مےٚ بار بار ٲسۍ مےٚ یِم ونان، دپان ٲسۍ، أسۍ گژھو حظ یتھ مرکز کِنہٕ أسۍ کوٚت گژھو؟ أسۍ گژھو ہۄتھ مرکز۔ یِمو ووٚن مےٚ واریاہ لٹہِ، بارہا، اشرف صٲب چھُ وٕنکیٚس موٗجوٗد ییٚتھٮ۪نس۔ کیٛاہ حظ؟ تُہۍ ٲسِو مےٚ بار بار ٲسِو تُہۍ مےٚ ونان کہِ أسۍ گژھوا یتھ مرکز کِنہٕ أسۍ گژھو ہۄتھ مرکز۔ بار بار ٲسۍ مےٚ، بہٕ اوسُس نہٕ یِمن جواب، بہٕ اوسُس دَپان، یوٚت خۄش گژھِو توٚت گٔژھتو، کٲم کٔرۍتو کُنہِ طریٖقہٕ، کُنہِ طریٖقہٕ کیٛاہ کٔرۍتو؟ کٲم کٔرۍتو۔ لہذا وقت گوٚو ختم۔ تہٕ مختصراً تھاوو یاد، تۄہہِ آسہِ نہٕ شاید معلوٗم کینٛہہ، البتہ سوشل میٖڈیاہُک زمانہٕ چھُ، تَمہِ کِنۍ ما آسہِ تۄہہِ معلوٗم گوٚمُت۔ راتھ نہٕ کینٛہہ، اعلان گوٚو راتھ، راتھ نہٕ کینٛہہ، یَوٕ بُلٲیِکھ کشمیٖرٕکۍ علماء، مُختٔلِف علاقو پٮ۪ٹھ آے علماء، ممبئی ہٕنٛدۍ علماء تہِ ٲسۍ، گُجراتٕکۍ علماء تہِ ٲسۍ، اور سانہِ کشمیٖرٕکۍ گٔے ٲسۍ تِم، دوٗرِ دوٗرِ پٮ۪ٹھ ٲسۍ علماء گٔمٕتۍ جمع۔ تقریباً ٲسۍ، تقریباً 2200 علماء۔ کٔژ ٲسۍ؟ 2200 علماء ٲسۍ۔ یہِ چھا لۄکٕٹ کتھا کینٛہہ؟ مفتیانِ کرام ٲسۍ، علماء حضرات ٲسۍ، حفاظ ٲسۍ۔ اور ہاں، پانہٕ اوٚن تشریٖف تتھ منٛز حضرت مفتی نذیر صٲب اوٚن تشریٖف۔ اور دیٖگر وادی ہٕنٛدیو بڑیو بڑیو علماء کرامو اوٚن تتھ منٛز۔ کیٛازِ مےٚ کوٚر گۄڈٕنیتھٕے عرض، تقریباً ٲسۍ 2200 علماء۔ کٔژ؟ وۄنۍ کۭتیاہن ہُنٛد ناو ہٮ۪مو؟ 2200 علماء ٲسۍ۔ 2200 علماء کرامن منٛز کوٚرُکھ اعلان۔ 2200 علماء کرامن منٛز گۄڈٕ گٔے بیانات، اور صُبحنس فجر پٔرِتھ ییٚلہِ ناشتہٕ واشتہٕ مۄکلیو کٔرِتھ، تَمہِ پتہٕ کوٚر اعلان پانے حضرت مفتی نذیر صٲب دامت برکاتہم العالیہ، یِمو کوٚر اعلان۔ اور تتھ منٛز ٲسۍ عام ٲسۍ نہٕ کینٛہہ، تِم ٲسۍ صرف علماء کرامٕے ہوتن۔ اور یِم عام ٲسۍ، تِمن ووٚنُکھ گۄڈٕنیتھٕے کہِ یۄس یہِ مجلس چھِ، یہِ ہسا چھِ خاصن ہٕنٛز مجلس۔ لہذا گۄڈٕ ترٛٲیِو تُہۍ علماء کرامنٕے جاے، اور تَمہِ پتہٕ ییٚلہِ جاے ہُرِ، پتہٕ گٔیوٕ تُہۍ، اور جاے ہُرے نہٕ تتہِ، پتہٕ ٲسۍ تِم شاید ترٛیٚیمِس پورس پٮ۪ٹھ۔ تو تتھ منٛز گوٚو طے یِہوٚے۔ خلاصے کلام ونہٕ بہٕ، بہٕ ونہٕ نہٕ تۄہہِ زیادٕ کینٛہہ۔ تتھ منٛز گوٚو یِہوٚے طے کہِ حضرت مولانا سعد صٲب یِم زن چھِ، یِمن زن تۄہہِ آسہِ واقفیت امیُک، وننٕچ چھنہٕ ضروٗرت کینٛہہ۔ یِہنٛدۍ نظریات نسا چھِنہٕ ٹھیٖک کینٛہہ۔ یِہنٛز فکر، یِہُنٛد مسٲیلن منٛز اختلاف علماء کرامن سۭتۍ، یہِ نسا چھُنہٕ ٹھیٖک کینٛہہ۔ لہذا کوٚرُکھ مفتیانِ کرامو کوٚر فٲصلہٕ یِمن 2200 ہٕنٛدِس علماء کرامن ہٕنٛدِس موجوٗدگی منٛز۔ یہِ گوٚو تتہِ فٲصلہٕ کہِ یِہنٛدِس مشورس منٛز چھُنہٕ اجازت بیہنس کینٛہہ، یِہنٛدِس اجتماعس منٛز گژھنس چھُنہٕ اجازت کینٛہہ۔ برٛٮ۪سوارِ دۄہ یِہنٛدٮ۪ن اجتماعن منٛز، یِہنٛدِس مرکزس پٮ۪ٹھ گژھنس چھُنہٕ اجازت ہرگز تہِ علماء دِوان کِہیٖنۍ۔ اور یہِ چھُنہٕ أکِس علماء کرام، یہِ چھُنہٕ أکِس عٲلمہٕ سُنٛد فٲصلہٕ کینٛہہ۔ مےٚ کوٚر عرض، اتھ منٛز ٲسۍ تقریباً وادی ہٕنٛدۍ 2200 علماء کرام۔ کۭتیاہ؟ 2200 علماء کرامن منٛز کوٚر حضرت مفتی نذیر صٲبو اعلان، اور تمہِ پتن کوٚر تصدیق تتھ مفتیانِ کرامو دیُت ساین پنُن کٔرِتھ۔ تتھ منٛز کیٛاہ دِتُکھ؟ اور بہٕ اوسُس پانہٕ تتھ مجلس منٛز موجوٗد۔ یہِ چھُ راتھ تقریباً 8:45 بجے، راتھ تقریباً بارہمولہس منٛز 8:45 بجے گٔے یہِ مجلس حظ۔ اور تتھ منٛز کوٚرُکھ اعلان کہِ یِہنٛدٮ۪ن مجلسن منٛز چھُنہٕ ہرگز اجازت بیہنس کِہیٖنۍ۔ یِہنٛدٮ۪ن مجلسن منٛز، یِہنٛدِس اجتماعس منٛز، یِہنٛدِ تعلیٖم منٛز ہرگز چھُنہٕ اجازت بیہنس کِہیٖنۍ، ییٖتِس کالس نہٕ علماء کرامن ہُنٛد نوٚو فٲصلہٕ گژھِ۔ فی الحال چھُ یِہوٚے فٲصلہٕ کہِ یِہنٛدِس اجتماعس منٛز چھُنہٕ گژھنٕچ ضروٗرت کِہیٖنۍ تہِ۔ نمبر اکھ کتھ۔ نمبر دوٚیِم کتھ درٛاو اتٮ۪ن یہِ مطلبن، اَسہِ چھُ ترٛالس منٛز یِمو أڑۍ گامہِ بنوومُت مرکز، یہِ چھا معلوٗم تۄہہِ؟ لہذا چھُنہٕ ہرگز اجازت اور گژھنس کِہیٖنۍ۔ یہِ تھٲیزیو یاد، یہِ چھُ علماء کرامن ہُنٛد متفقہ فٲصلہٕ۔ اتھ منٛز ہٮ۪کو نہٕ أسۍ پنٕنۍ راے ہٮ۪کو نہٕ پیش کٔرِتھ۔ آز تام یِم ٲسۍ مےٚ ونان أسۍ کوٚت گژھو، مگر بہٕ اوسُکھ ونان تقریباً گٔے یِمن ؤری ڈۄڈ ؤری گوٚو لگ بگ یِمن ونان اَسہِ ؤنۍتو حظ أسۍ کوٚت گژھو، مگر بہٕ اوسُس یِمن ونان یوٚت گٔژھِو خۄش توٚت گٔژھتو۔ کیازِ بہٕ اوسُس دپان کُنہِ طریٖقہٕ کانٛہہ نٮ۪مازٕے پرِ ہا، کانٛہہ سۄنتن پٮ۪ٹھ کھڑٲیی گژھِ ہا، مگر اللہ تعالیٰ کٔرِن حفاظت۔ ییٚلہِ وۄنۍ نایہِ منٛز سیٚدیو آب، یہِ ناو چھَنہٕ وۄنۍ محفوٗظ۔ یہِ چھُ علماء کرامن ہُنٛد متفقہ فٲصلہٕ۔ اِہنٛدِس مرکزس منٛز چھُنہٕ اجازت گژھنس کینٛہہ، اِہنٛدِ تعلیٖم منٛز بیٚہنس اجازت چھُنہٕ کینٛہہ۔ لہذا چھُس بہٕ ییٚمہِ مسجد پاکٮ۪ن زِٹھٮ۪ن اور ییٚمِس اُسیبس دِیِن اللہ تبارک و تعالیٰ جزائے خیر، یہِ چھُ ویٖڈیو کہِ ذٔریعہٕ تۄہہِ تام واتناوان یِم کتھٕ۔ ویٖڈیو کہِ ذٔریعہٕ ییٖتیٛاہ تہِ وٕچھان چھِ، یِمن تہِ چھُس بہٕ درخواست کران، یِم مسجد ہٕنٛدۍ زِٹھۍ چھِ، تِم کرن علماء کرامن سۭتۍ اتھ بارس منٛز خصوٗصی طور پر پرٛژھن تِمن، یِہنٛدٮ۪ن جماعتن چھا اجازت مسجد پاکس منٛز اننس کِنہٕ کِہیٖنۍ نہٕ؟ نمبر اکھ۔ نمبر دوٚیِم کتھ، یِہنٛدٮ۪ن یتھ منٛز چھا بِہُن کِنہٕ کِہیٖنۍ؟ کر مےٚ کوٚر عرض تۄہہِ، 2200 علماء کرامن ہٕنٛدِس اجتماعس منٛز آو یہِ اعلان کرنہٕ۔ امہِ پتہٕ دیُت مفتیان کرامو لیکھِتھ تہِ، سُہ فتوا واتہِ عنقریبٕے تۄہہِ برونٛٹھ کَنٮ۪تھ۔ لہذا چھُنہٕ ہرگز تہِ اجازت یِہنٛدِس اجتماعس منٛز بیٚہنس، یِہنٛدِ تعلیٖم منٛز بیٚہنس۔ لہذا ییٚمِس دعوت، بہٕ وَنہٕ نہٕ، ہاں، ییٚمِس دعوت تبلیغ کہِ تھرٛوٗ کٲم چھِ کَرٕنۍ، یہِ چھِ رٕژ کٲم اکھ، اللہ تعالیٰ دِیِن سارنٕے کرنٕچ توفیٖق۔ تٔمِس پَزِ کوٚت گژھُن؟ کھارٕ مسجد پَزِ تٔمِس گژھُن۔ ترٛالَس منٛز چھُ شوٗرا مرکز سُے، یِمن چھُنہٕ ہرگز تہِ اجازت کوٚت گژھنس، یور گژھنس۔ اگر یِم گژھن، علماء چھِ فرماوان، یہِ ہسا گٔے، یُس زن تحریٖف یُس زن کرنہٕ چھُ یِوان مسائلن منٛز، یُس زن اختلاف چھُ، سُہ مدِ نظر تھٲیِتھ۔ حضرت ٲسۍ فرماوان، لُکن ہٕنٛدٮ۪ن ذہنن منٛز آسہِ تنہٕ کتہِ ٲسوٕ؟ لُکن ہٕنٛدٮ۪ن ذہنن منٛز آسہِ جواب اوس یِہوٚے، تنہٕ ٲسۍ کوٗشِش کران خبر سُدرن ما، یِن ما لٲنہِ پٮ۪ٹھ۔ مگر ییٚلہِ نہٕ وۄنۍ یہِ تہِ گوٚو کِہیٖنۍ، حضرت مفتی نذیر صٲب دَپان، تِمو فرموو پتہٕ لاسٹَس، فرمووُکھ، وۄنۍ نسا ہٮ۪کو نہٕ أسۍ سکوٗت کٔرِتھ کینٛہہ، وۄنۍ ہٮ۪کو نہٕ أسۍ خاموش بِہِتھ کینٛہہ۔ ییٚلہِ یِم کتھٕ برونٛٹھ کُن آیہِ کہِ ہے، مدارس ہسا چھُ سنتِ رسول صلی اللہ علیہ وسلم سٕنٛدِ نہجہِ نِش ہٹیمٕتۍ، مدارس نسا چھُنہٕ تتھ لٲنہِ پٮ۪ٹھ، ییٚلہِ یِتھۍ بیانات آیہِ اخذ کرنہٕ، ییٚلہِ یِتھۍ بیانات آیہِ کرنہٕ، لہذا علماء کرامو کوٚر فٲصلہٕ ییٚمہِ کتھِ ہُنٛد، خواہ تِم مولانا رحمت اللہ صٲب ٲسِن، خواہ مفتی ایوب صٲب ٲسِن، خواہ مفتی نذیر صٲب ٲسِن، خواہ مفتی محی الدین صٲب ٲسِن، یا بیٚیہِ کانٛہہ مفتی صٲب ٲسِن، یِمو کوٚر یِہوٚے فٲصلہٕ کہِ یِہنٛدٮ۪ن مراکزن سۭتۍ نسا چھُنہٕ اَسہِ کٕہٕنۍ تہِ لین دین۔ لہذا چھُس بہٕ تۄہہِ تہِ درخواست کران کہِ اگر تۄہہِ دعوت تبلیغ کہِ تھرٛوٗ کٲم چھو کرٕنۍ، یور نہٕ کینٛہہ، بلکہِ تُہۍ ٲسِو گژھان کھارٕ مسجد، تتھ چھُ اجازت، أڑۍ گوم گژھنس چھُنہٕ اجازت۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔ سبحان اللہ وبحمدہ۔